ہجرت کٔر حضرت رسول اللہ صلی اللہ علیہ وسلم مکہ پٮ۪ٹھ کُکنتھ؟ مدینہ المنورہ ہس کُن۔ لیکن تمہِ ساتہٕ ٲس حضرت زینب رضی اللہ تعالیٰ عنہ مکہ ہس اندرٕے۔ اور یُس تٔمِس خاوند اوس، تٔمِس کیٛاہ اوس ناو؟ عمرو بن عاص۔ تٔمۍ اوس نہٕ تمہِ ساتہٕ ایمان اوٚنمُت، ییٚلہِ زن ہجرت ٲس کٔرمٕژ رسول اللہ صلی اللہ علیہ وسلم۔ اور ییٚمہِ ساتہٕ تِمو مکہ پٮ۪ٹھ ہجرت کٔر، واریاہ وقت بعد حضرت زینب رضی اللہ تعالیٰ عنہا فرماوان پننِس خاوندس، بہٕ گژھٕ ہا پننِس مٲلِس نِش حضرت رسول اللہ۔ جگر اوس پھٹنس آمُت حضرت زینب رضی اللہ تعالیٰ عنہاس۔ اور ییٚمہِ ساتہٕ تِمو پننِس خاوندس یہِ ووٚن، دوٚپہس، ہے، بہٕ ہٮ۪کہٕ نہٕ تۄہہِ سۭتۍ یِتھ، کیازِ مےٚ چھُنہٕ ایمان اوٚنمُت کینٛہہ۔ البتہ تُہنٛدِ خٲطرٕ ہٮ۪کہٕ بہٕ سوارِ ہُنٛد انتظام کٔرِتھ، تُہنٛدِ خٲطرٕ ہٮ۪کہٕ بہٕ مدینہ المنورہ واتنُک بندوبست کٔرِتھ۔ امہِ پتہٕ چھُ عمرو بن عاص، یہِ چھُ سوارِ ہُنٛد انتظام کران۔ سوارِ ہُنٛد انتظام کرنہٕ پتہٕ أمِس زینب رضی اللہ تعالیٰ عنہاہس سوارِ پٮ۪ٹھ بیہناوان۔ امہِ پتہٕ چھِس مدینہ المنورہ کُن روان۔ اور ییٚمہِ ساتہٕ زینب رضی اللہ تعالیٰ عنہا ییٚلہِ سۄ اتھ سوارِ پٮ۪ٹھ بیہوان چھِ، مکہ کٮ۪ن کٲفرن چھِ پتہ لگان کہِ آز چھِ حضرت رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛز دختر مبارک مدینہ ہس کُن ہجرت کرن واجِنۍ۔ ابو جہل اوس ہمیشہ بدبخت، یُس ہمیشہ اسلامس نقصان واتناونٕچ کیٛاہ اوس کران؟ کوٗشش اوس کران۔ لیکن داستان نہ رہی داستانوں میں۔ اور ییٚمہِ ساتہٕ حضرت زینب رضی اللہ تعالیٰ عنہا سوارِ پٮ۪ٹھ سوار گٔے، یِم کٲفِر ٲسۍ سٲری جمع گٔژھِتھ۔ اَمہِ پتہٕ فرمووُکھ، "ژٕ کوٚت گژھکھ؟" "نہ، بہٕ گژھٕ پننِس بابہٕ صٲبس نِش۔" دوٚپُس، "أسۍ دِمہوے نہٕ ژےٚ تور گژھنہٕ۔" حضرت زینب رضی اللہ تعالیٰ عنہا چھکھ ونان، "ہے، تۄہہِ چھو میٲنِس مٲلِس سۭتۍ، میٲنِس بابہٕ صٲبس سۭتۍ لڑٲے، مےٚ سۭتۍ کیٛاہ چھُو؟ بہٕ چھَس صنفِ نازُک، مےٚ ترٛٲیِو یَلہٕ۔" یِم کٲفِر چھِ ہٹان، لیکن ابو جہل چھُ بیٚیہِ زیٖر دِوان، "او، اگر زینب رضی اللہ تعالیٰ عنہا مدینہ وٲژ، مکہس منٛز ہا پھٔہلہِ ضروٗری اسلام، ییٚتہِ نہ روزِ نہٕ سون نظام، سون یہِ حظ یہِ، یُس یہِ دہشت چھُ، یہِ نہ سا روزِ نہٕ کُنے۔ اس لیے حضرت زینب رضی اللہ تعالیٰ عنہاس مہ دِیِو ہجرت کرنہٕ۔" اکھ شخص اُسکوو ابو جہلن، أمۍ بدبختن، یُتھُے أمِس اُسکوو، أمِس ییٚلہِ جذبات آے پنٕنۍ برابر، أمۍ تُل بُرچھِ، تیٖر چلووُن، یتھ سوارِ پٮ۪ٹھ سوار چھِ حضرت زینب رضی اللہ تعالیٰ عنہا۔ یہِ سوٲرۍ پیٚیہِ پتھر، لیکن تاریخ چھِ ونان، ییٚمہِ ساتہٕ حضرت زینب رضی اللہ تعالیٰ عنہ سۭتۍ یہِ معاملہٕ پیش آو، امہِ ساتہٕ اوس گۄبہِ کھۄر، امہِ ساتہٕ اوس پریگننسی ہٕنٛدِس حالتس منٛز حضرت زینب رضی اللہ تعالیٰ عنہا۔ اور ییٚمہِ ساتہٕ سوٲرۍ پتھر پیٚیہِ، حضرت زینب رضی اللہ تعالیٰ عنہا، ییٚلہِ أمِس حمل پیوٚو، ییٚلہِ یہِ سوارِ پٮ۪ٹھ پتھر پیٚیہِ، حمل آو نٮ۪بر نیٖرِتھ، حمل گوٚو ضایع۔ ییٚلہِ یہِ زینب رضی اللہ تعالیٰ عنہا سوارِ پٮ۪ٹھ پتھر آیہِ لاینہٕ، سٲری کٲفِر چھِ تماشہٕ وٕچھان۔ میرے دوستو، اسی زینب رضی اللہ تعالیٰ عنہا کے بارے میں مسلمان کو شک ہو جائے، أمۍ سی زینب رضی اللہ تعالیٰ عنہا سٕنٛدِس بارس منٛز گژھِ مُسلمان جوانس شک؟ ییٚلہِ یہِ حمل ضایع گوٚو، سٲری چھِ تماشہٕ وٕچھان۔ غالباً بنو ہاشم خاندانس لٔج پتہ کہ حضرت زینب رضی اللہ تعالیٰ عنہا، یۄس دختر چھِ محمد رسول اللہ، أمِس سۭتۍ چھُ یُتھ معاملہٕ آمُت کرنہٕ، اُہُنٛد حمل چھُ آمُت ضایع کرنہٕ۔ یِم بنو ہاشم خاندانٕکۍ ٲے، یِمو تُج حضرت زینب رضی اللہ تعالیٰ عنہا، نِیَکھ أکِس ٹھِکانس پٮ۪ٹھ، ییٚتٮ۪ن خدمت لٲجہس کرٕنۍ، ییٚتٮ۪ن أمِس، أسۍ ونو یہِ حظ، یہِ ٹریٹمنٹ لوگُکھ کرُن حضرت زینب رضی اللہ تعالیٰ عنہاہس۔ امہِ پتہٕ شیٚچھ واتان، تمہِ ساتہٕ ما اوس موبایل فون؟ آز چھِ تُلان فون تہٕ کران فون۔ تمہِ ساتہٕ ما اوس بدل کانٛہہ سسٹم کِہیٖنۍ۔ واریاہے وقتہٕ بعد چھِ واتان حضرت رسول اللہ صلی اللہ علیہ وسلمس نِش شیٚچھ۔ یا رسول اللہ صلی اللہ علیہ وسلم، یِمو مکیو کافرو حظ کوٚر حضرت زینب رضی اللہ تعالیٰ عنہا سُنٛد حمل ضایع۔ ییٚلہِ زن خبر وٲژ نبی پاک علیہ الصلوۃ والسلامس نِش، چشمانِ مبارکو کِنۍ چھُ اوٚش وسان محمد رسول اللہ۔ اے، یہِ کیٛاہ، یِمو بدبختو کیٛاہ کوٚر یہِ حضرت زینب رضی اللہ تعالیٰ عنہا سۭتۍ؟ اعلان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ میانیو صحابو، ییٚتٮ۪ن یِم بدبخت پیٚیَن، وہاں ان کو جلا دو۔ لیکن اَمہِ پتہٕ پیوٚو یاد محمد رسول اللہ صلی اللہ علیہ وسلمس کہِ زالُن چھُنہٕ سٲنِس اختیارس منٛز۔ نہ، نہ، زالٕنۍ چھِنہٕ کینٛہہ، بلکہِ اَمہِ پتہٕ دیُتُکھ بیٛاکھ حُکُم، میانیو صحابو، ییٚتٮ۪ن یِم کٲفِر پیٚیَن، وہاں ان کو قتل کر دو، ان کو زندہ نہیں چھوڑنا۔ کیٛازِ؟ اہن حظ، لختِ جگر اوس نا محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ نہٕ ژےٚ کورِ ہُنٛد أنٛہہ چھُے برداش گژھان، ژےٚ چھے نہٕ کورِ ہٕنٛز کرٛٮ۪کھ برداش گژھان، ژٕ چھُکھ کورِ سۭتۍ پننہِ جانہٕ کھۄتہٕ زیادٕ محبت کران۔ اگر چانہِ بچی کانٛہہ حقہٕ چھُ ونان، ژٕ چھُکھ قیامت مچاوان، ژٕ چھُکھ یہِ حظ کہرام مچاوان۔ لیکن تٔمِس ٲس دختر محمد رسول اللہ صلی اللہ علیہ وسلم، حضرت زینب رضی اللہ تعالیٰ عنہا۔ ییٚلہِ بوٗزُکھ، دِلِ مبارک گوٚو رنج محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور اَمہِ پتہٕ کیٛاہ چھُ فرماوان؟ ییٚمۍ شخصن یہِ بُرشہِ لگوو أمِس زینب رضی اللہ تعالیٰ عنہا سٕنٛز سوارِ یَتھ پٮ۪ٹھ سوار ٲس۔ ییٚلہِ فتح مکہ تہِ گوٚو، تیٖتِس کالس چھُنہٕ یہِ کٲفِر نظرِ گژھان۔ أسۍ وَنو کٲشِر پٲٹھۍ، یہِ اوس کھٔٹِتھ بِہِتھ، روپوش اوس۔ لیکن فتح مکہ پتہٕ کوٚر اعلان محمد رسول اللہ صلی اللہ علیہ وسلم، او ؤلِو، لا تثریب علیکم الیوم، ییٚمۍ اَسہِ سۭتۍ یہِ کینٛژھا کوٚرمُت چھُ، آج محمد عربی علیہ السلام اس کو معاف کر دیتا ہے۔ لا تثریب علیکم الیوم، دختر مبارکس حمل یِوان گِراونہٕ، ملاقات نہٕ یِوان دِنہٕ پننِس ابا جان محمد رسول اللہ صلی اللہ علیہ وسلمس سۭتۍ۔ لیکن امہِ ناوُک شخص روپوش روزان، ییٚلہِ یہِ اعلانِ عامہ چھُ بوزان یہِ کٲفِر، یہِ تہِ چھُ گژھان برونٛٹھ کُن در خدمت رسول اکرم۔ یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حظ چھُس سُہ بد نصیب انسان، بہٕ حظ چھُس سُہ بدبخت انسان، ییٚمۍ زن حمل کوٚر ضایع حضرت زینب رضی اللہ تعالیٰ عنہا۔ ییٚلہِ محمد عربی علیہ السلام وٕچھان چھِ، أمِس شخصس چھِ نظر ترٛاوان، بس فرمان، ژےٚ اوسُے نا انصاف تہِ، ژےٚ اوسُے نا رحم تہِ اتھ دِلس منٛز؟ اگر مےٚ لڑٲے چھِ محمد عربی علیہ السلامس سۭتۍ، حضرت زینب سٕنٛدِس حملس کیٛاہ کھژو تمہِ ساتہٕ؟ امہِ ساتہٕ تہِ چھُ اوٚش ہاران محمد رسول اللہ۔ امہِ پتہٕ فرمووُکھ، افضل زینب رضی اللہ تعالیٰ عنہا۔ محمد عربی علیہ السلام فرموو، مےٚ چھِ کوریو منٛز افضل کوٗر۔ والہانہ محبت اوسُکھ حضرت فاطمہ رضی اللہ تعالیٰ عنہا سۭتۍ۔ لیکن امہِ پتہٕ فرموو، افضل زینب رضی اللہ تعالیٰ عنہا۔ مےٚ چھِ ساروی کھۄتہٕ افضل بہتریٖن کوٗر، سۄ چھم حضرت زینب۔ عرض آو کرنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، وجہ کیٛاہ؟ دوٚپنکھ، یُس تکلیف حضرت زینب رضی اللہ تعالیٰ عنہن میانہِ خٲطرٕ، میانہِ دیٖنہٕ خٲطرٕ برداشت کوٚر، یہِ ہیٚکہِ نہٕ بدل کوٗر برداشت کٔرِتھ۔ سمجھاوُن چھُس یژھان، فمن احبهم فبحبي احبهم۔ نبی علیہ السلام فرموو، ییٚمۍ یِمن سۭتۍ محبت کوٚر، تٔمۍ کوٚر مےٚ سۭتۍ محبت۔ مُسلمان۔